بسم الله الرحمن الرحيم۔ الحمد لله وكفى، الصلاة والسلام على رسول الله، أما بعد۔ قال المصنف وفقه الله۔ مصنف چھُ فرماوان، اللہ تعالیٰ دِیِن تِمن توفیق۔ یِتھ کٔنۍ أسۍ زانان چھِ، مصنف چھُ شیخ صالح بن عبداللہ بن حمد العثیمی، اور أسۍ چھِ یِہٕنٛز یہِ کِتاب پران، شرح الآداب العشرہ، 10 ادبن ہٕنٛز شرح۔ اور اتھ منٛز چھُ اَسہِ آز اینڈُک ادب پرُن۔ بیان کران مصنف، العاشر، دٔہِم ادب ہسا چھُ، البس الجمیل من الثیاب، تُہۍ لٲگِو سا پَلوو منٛز ساروی کھۄتہٕ خوٗبصوٗرت پَلو۔ ٹھیٖک چھا؟ وافضلها الابیض، اور پَلوو منٛز چھُ ساروی کھۄتہٕ بہتریٖن پَلو، سُہ گوٚو سفید۔ ولا یجاوز کعبیک سفلی، بیٚیہِ مہٕ ترٛٲیِو تُہۍ گۄڈو بۄن پَنُن یَزار کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ مردن خٲطرٕ، ہاں؟ زَنٮ۪ن چھُ اپوزِٹ۔ وابدأ بیمینک لبسا، اور ییٚلہِ ژٕ لاگکھ، ژٕ ٲسۍ زِ لاگان کۄپٲرۍ؟ گۄڈٕنٮ۪تھ دٔچھنہِ سایڈٕ۔ ٹھیٖک چھا؟ وبشمالک خلعا، اور ییٚلہِ ژٕ کڑان آسکھ، ژٕ ٲسۍ زِ کران کپٲرۍ؟ کھوورِ سایڈٕ۔ تمت بحمد اللہ۔ یِتھ کٔنۍ سپدیو یہِ مُکمل یہِ رسالہٕ، اللہ تعالیٰ سُنٛد ٲسِن تمام قٕسمٕچ تعریٖف۔ قال الشارح وفقہ اللہ، شارح چھُ فرماوان، اللہ تعالیٰ دِیِن تِمن توفیق۔ ذكر المصنف وفقه الله الأدب العاشر من الآداب العشرة وهو يتعلق بأدب اللباس۔ دپان مصنفن ہسا کوٚر ذکر 10 آدابو منٛز دٔہِم، یعنی اینڈُک ادب، یُس زن تعلق چھُ تھاوان لباس کِس ادبس سۭتۍ۔ اکھ مسلمان کیُتھ لباس لاگہِ۔ وفيه خمس مسائل، اور اتھ منٛز چھِ أسۍ پرٕنۍ پانٛژھ مسلہٕ۔ فالمسألة الأولى، گۄڈٕنیُک مسلہٕ چھُ، فی قوله، یتھ قولس منٛز، البس الجمیل من الثیاب، تُہۍ لٲگِو سا پلوو منٛز ساروی کھۄتہٕ زیادٕ خوٗبصوٗرت پلو۔ آمرا بلبس الجمیل من الثیاب، دپان اتھ منٛز ہسا آو حُکم دِنہٕ زِ تُہۍ لٲگِو سا کیُتھ پلو؟ خوٗبصوٗرت پلو۔ گوٚو اصل پلو لاگُن چھُنہٕ شریعتس اپوزِٹ کِہیٖنۍ تہِ نہٕ۔ ٹھیٖک چھا؟ ییٚتہِ چھِ وَنان، یعنی غریٖبی چھُ باسان اَسہِ اسلام۔ ییٚتہِ چھُ دھوکہٕ لوٚگمُت، ہاں؟ حضرت عثمان رضی اللہ تعالیٰ عنہ چھُ سُہ صحابی، ییٚمِس آز تہِ چھُ سعودیہس منٛز بینکس منٛز اکاؤنٹ۔ سعودیہس منٛز بینک چھُ، ٹھیٖک چھا؟ تَتہِ چھُ مگر اسلامک بینکنگ چلان۔ تَتہِ چھُ آز تہِ حضرت عثمان رضی اللہ تعالیٰ عنہس اکاؤنٹ۔ وۄنۍ وٕچھِو تُہۍ تٔمِس کۭژاہ رۄپیہِ چھِ آسمٕژ تہِ۔ آو سمجھ؟ یِتھَے کٔنٮ۪تھ حضرت عثمان رضی اللہ تعالیٰ عنہ چھُ اوسمُت امیر تریٖن صحابو منٛز۔ أمِس چھِ واریاہ زیادٕ دولت ٲسمٕژ۔ یا مصعب بن عمیر رضی اللہ تعالیٰ عنہ، سُہ چھُ اوسمُت واریاہ زیادٕ امیر مٲلۍ سُنٛد نیٚچوٗ۔ یِتھَے کٔنۍ ٲسۍ بٔڑۍ بٔڑۍ یِم زَن واریاہ زیادٕ امیر چھِ ٲسمٕتۍ صحابہ۔ اَسہِ چھُ باسان شاید غریٖب آسُن گوٚو مُسلمان آسُن، یا غریٖبی منٛزٕے چھُ شاید اسلام۔ امیر ہیٚکہِ نہٕ اصل انسان ٲسِتھ کِہیٖنۍ، یا امیر ہیٚکہِ نہٕ اصل مُسلمان ٲسِتھ کِہیٖنۍ۔ فرموو نبی اکرم صلی اللہ علیہ وسلمو، الید العلیا خیر من ید السفلی، ہیٚرِم اَتھٕ چھُ بہتر آسان بٔنمہِ اَتھٕ کھۄتہٕ۔ یعنی یُس زَن منٛگَن وول چھُ، أمۍ سٕنٛدِ کھۄتہٕ چھُ بہتر کُس؟ یُس دِنہٕ وول آسہِ۔ گوٚوا یاد؟ لہذا اصل پلو لاگٕنۍ۔ یِتھ کٔنۍ اکھ صحابی آو نبی صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس یژھان سُہ لباس لاگُن یُس ساروی کھۄتہٕ بہتر آسہِ، تیُتھ گوٚژھ نہٕ پتہٕ کٕہٕنۍ لاگُن۔ یہِ چھِ حظ مےٚ تکبر؟ دوٚپنَس، نہ، یہِ چھُنہٕ تکبر کینٛہہ۔ چھِنہ وَنان، مثال، اگر أسۍ کٲنٛسہِ وٕچھان کانٛہہ اصل لباس، أسۍ چھِ دَپان، ہے، أمِس چھُ گُمنڈ پنٛنٮ۪ن رۄپیَن ہُنٛد۔ نہ، یہِ کَتہِ چھُ؟ اللہ تعالیٰ چھُ قرآنَس منٛز فرماوان، وَأَمَّا بِنِعْمَتِ رَبِّكَ فَحَدِّثْ۔ اور اللہ تعالیٰ ہَن یِم تۄہہِ نعمتہٕ چھو دِژمٕژ، تِم کٔرِو کیٛاہ؟ بیان، یا تِم کٔرِو ظٲہِر پانَس پٮ۪ٹھ۔ یِتھَے کٔنٮ۪تھ چھُ اللہ تعالیٰ فرمان، یعنی نبی اکرم صلی اللہ علیہ وسلم چھُ فرمان، إِنَّ اللَّهَ يُحِبُّ أَن يَرَى، اللہ تعالیٰ ہسا چھُ پسنٛد کران وٕچھُن، أَثَرَ نِعْمَتِهِ عَلَىٰ عَبْدِهِ، پنٛنِس بنٛدَس پٮ۪ٹھ پنٛنہِ نعمژٕ۔ یعنی یہِ اللہ تعالیٰ ہَن کٲنٛسہِ دیُت، سُہ گوٚژھ پَتہٕ ظٲہِر کَرُن، کنجوٗس گوٚژھ نہٕ لاگُن کِہیٖنۍ تہِ نہٕ۔ ٹھیٖک چھا؟ لہذا اَسہِ پَزِ اَصٕل پَلو لاگُن۔ اَصٕل پَلو تہِ چھُنہٕ وۄنۍ ییٚتٮ۪ن یہِ مُراد کینٛہہ، سُہ آسہِ اَکہِ لَٹہِ لوگُن، پَتہٕ لاگہِ نہٕ سُہ زٕہٕنۍ۔ ٹھیٖک چھا؟ تہِ تہِ چھُنہٕ کَرُن کینٛہہ۔ پنٛنہِ حیثیت مُطابِق لاگہِ، کنجوٗس تہِ چھُنہٕ بَنُن کینٛہہ، اور زیادٕ تیوٗتاہ گوٚژھ، یعنی بیٚیِس گوٚژھ تَمہِ سۭتۍ تکلیٖف گژھُن کینٛہہ، تہِ تہِ چھُنہٕ کَرُن کینٛہہ۔ والثیاب، پَلو کَتھ چھِ وَنان؟ جمع ثوب، چھُ ثوبُنُک جمع کیٛاہ گوٚو؟ ثیاب۔ وهو اسم لما يلبس على شيء من البدن۔ جسمہٕ کِس کُنہِ تہِ حصس پٮ۪ٹھ ییٚلہِ أسۍ کانٛہہ چیٖز چھِ لاگان، بدن چھِ ولان، بدنُک کانٛہہ تہِ چیٖز، پوٗرٕ باڈی ہُنٛد، ہاں، تَتھ چھِ وَنان أسۍ لباس۔ مثال، كالقميص أو العمامة یِتھ کٔنٮ۪تھ أسۍ لاگان چھِ قمیٖض، سُہ چھِ جسمہٕ کِس أڑِس حصس وَلان۔ یا یِتھَے کٔنۍ چھِ أسۍ لاگان عمامہ، عمام نا یَتھ أسۍ وَنان چھِ، ٹھیٖک چھِ، یا ٹوٗپۍ چھِ لاگان۔ آو سمجھ؟ گوٚو یہِ چھِ یِوان کَتھ منٛز؟ لباسَس منٛزٕے۔ فکل ما یلبس علی البدن یسمی ثوبا۔ پرٛٮ۪تھ کانٛہہ سُہ چیٖز یُس بدنَس پٮ۪ٹھ یی لاگنہٕ، یعنی باڈی ہٕنٛدِس کُنہِ تہِ حصس پٮ۪ٹھ یی لاگنہٕ، تَتھ کیٛاہ وَنو أسۍ؟ یہِ گوٚو لباس۔ چاہے سُہ گٕلاوُز ٲسۍتَن۔ آو سمجھ؟ اِوٕن کہِ بعض، یعنی بعض کہِ مطلب محدثیٖن چھِ اَنان مٲنٛز تہِ اَنان لباسَس منٛزٕے۔ اگر کوٗر چھَنا مٲنٛز لاگان، ٹھیٖک چھا، سۄ تہِ چھِ یِوان لباسَس منٛزٕے۔ کتاب اللباس منٛز مِلہِ تَمیُک اَسہِ بیان تہِ۔ تہٕ بیٚیہِ چھِ زیٖنت النساء، مٲنٛز لاگٕنۍ کٕہٕنٛز زیٖنت چھےٚ؟ کورٮ۪ن ہٕنٛز۔ ییٚتہِ چھِ یعنی خانٛدرٕ دۄہ لاگان لٔڑکہٕ کِسہِ لاگان مٲنٛز، پَتہٕ دَپان یہِ چھُ سۄنت۔ چھِنہ وَنان؟ یہِ چھُنہٕ سۄنت کینٛہہ، یہِ چھُ پونٛسہٕ زینُک اَکھ ذٔریعہٕ مہراز لالَس۔ ٹھیٖک چھا؟ یہِ چھُ بِلکُل غلط۔ یہِ چھُنہٕ کِہیٖنۍ سۄنت، بلکہِ چھُ یہِ کٕہُنٛد طریٖقہٕ؟ یہِ چھُ زَنٮ۪ن ہُنٛد طریٖقہٕ، یہِ چھُنہٕ مردَن ہُنٛد طریٖقہٕ کِہیٖنۍ تہِ نہٕ۔ کانٛہہ ڈارِ وۄنۍ؟ سُمِّیَ ثوبًا، دَپان اَتھ کیٛازِ چھِ وَنان یعنی ثوب؟ ٹھیٖک چھا؟ لِأَنَّهُ يُثَابُ إِلَيْهِ، تِکیٛازِ اِنسان چھُ بار بار اوکُن یِوان۔ کیٛاہ مطلب؟ أَيْ يُرْجَعُ إِلَيْهِ، اَکھ اِنسان چھُ بار بار پَلوَس کُنَتھ یِوان۔ کیٛازِ چھُنہٕ اَمیُک محتاج؟ تی چھُ فرماوان، فَيُلْبَسُ مَرَّةً بَعْدَ مَرَّةٍ، یہِ چھُ اَکہِ پَتہٕ بیٛاکھ لاگان اَتھ۔ مثال، مٔنٛزۍ چھُس پٮ۪وان شٲٹ بدلاوٕنۍ، ٹھیٖک چھا، مٔنٛزۍ پینٹ پٮ۪وان بدلاوُن، یا مُختٔلِف قٕسمٕکۍ یِم زَن أسۍ لِباس چھِ لاگان، تِم چھِ أکِس اِنسانَس پٮ۪وان ضوٚرَتھ۔ تَوَے چھِ اَتھ وَنان ثیاب یا ثوب۔ والجمیل من الثیاب، اور پَلوَو منٛز کُس چھُ ساروی کھۄتہٕ خوٗبصوٗرت وۄنۍ؟ المستحسن شرعا او عرفا، یَتھ زَن شریعت اسلامیہ آسہِ وَنان یہِ ہسا چھُ بہتر، یا سون عُرف آسہِ وَنان یہِ ہسا چھُ بہتر۔ ٹھیٖک چھا؟ عُرفَس منٛز تہِ اگر کانٛہہ قمیٖض یَزار چھُ لاگان، اَسہِ چھُ باسان سُہ کیٛاہ اَصٕل اِنسان چھُنہ باسان، یا سفید، أسۍ وَنو فی الحال سفید۔ تہٕ گوٚو سٲنۍ سوسایٹی تہِ چھِ دَپان یہِ چھُ اَصٕل لِباس۔ آوا سَمٕجھ؟ مِثال کے طور پر أسۍ چھِ لاگان جُمعہ دۄہ کُس لِباس لاگان؟ اَکثر وٕچھِو تُہۍ چھِنہ لاگان یِہوٚے سفیدٕے۔ وجہ گوٚو سٲنۍ سوسایٹی تہِ چھِ سَمجھان یَتھ چھُ اَصٕل لِباس، اور اِسلام تہِ چھُ وَنان اَتھ یہِ ہسا چھُ اَصٕل لِباس۔ أتھۍ چھِ وَنان کَپرو منٛز ساروی کھۄتہٕ بہتریٖن پَلو۔ ٹھیٖک چھا؟ ولبسہ، لاگُن کیٛاہ گوٚو؟ لاگُن مطلب تہِ چھُ فرماوان، دَپان، تغطیة البدن او بعضه به، چاہے أسۍ تَمہِ سۭتۍ سورُے جسم یعنی ڈانپو یا جسمہٕ منٛز کینٛہہ حصہٕ ڈانپو، اَتھ چھِ وَنان أسۍ لاگُن۔ آو سمجھ؟ دَپان مےٚ چھِ ییٚتہِ چھِ آسان واریاہ پَلو لٲگِتھ تہِ آسان ننٛگَے، یَپٲرۍ کوٚٹھ ژٔٹِتھ کیٛاہ تام، ٹھیٖک چھا؟ یا کورٮ۪ن آسان یوٚتُے تامَتھ لٲگِتھ۔ لُبُس چھُ ییٚتٮ۪ن مُراد کیٛاہ؟ یُس جسم ڈانپہِ۔ تَوَے کوٚر یِمو یہِ تہِ بیان۔ وۄنۍ چھُ گۄڈٕنیُک مسلہٕ، ٹھیٖک چھا؟ والمسألة الثانية، دوٚیِم مسلہٕ، فی قوله، یَتھ قولَس منٛز، وأفضلها الأبيض۔ بہتریٖن پَلو کُس چھُ؟ کَمہِ کَلرُک؟ سفید۔ ٹھیٖک چھا؟ فهو المفضل منها شرعا وطبعا۔ یہِ چھُ شریعت اسلامیہ طور بہتر اور طبعی اعتبار، یعنی سون مزاج تہِ چھُ دَپان سفید پَلوٕے گوٚو اَصٕل پَلو۔ اَتھ چھُ پَنٕنۍ فٲیدٕ۔ کیٛازِ؟ اگر سفید پَلوَس لَگہِ نا داغ، اِنسان چھُنہٕ پَتہٕ یہِ کَران پَسنٛد بہٕ لاگہٕ ہا یہِ داغدار پَلو۔ ما، سُہ چھُ جلدی کَران کوٗشِش بہٕ چھَلہٕ ہا یہِ۔ گوٚو اَتھ چھِ یہِ خٲصیت، اِنسانَس چھُ تَران فِکرِ مےٚ ہسا چھُ داغ۔ مگر ییٚتہِ چھِ اُلٹہٕ، ییٚتہِ چھِ اَسہِ فطرتٕے زَن مسخ گٔمٕژ۔ أسۍ چھِ وَنان أسۍ ہسا اَنو اورَے تِم پَلو یَتھ نہٕ اَسہِ یعنی داغ نیران نٔنۍ کِہیٖنۍ تہِ نہٕ۔ أسۍ چھِ ییٚتہِ اَپوزِٹَس منٛز پَکان۔ فالأبيض سيد الألوان۔ دَپان رنٛگو منٛز چھُ، یعنی رنٛگن ہُنٛد یُس زَن سردار چھُ، سُہ کُس رنٛگ چھُ؟ سفید۔ یِتھ کٔنۍ دۄہن کُس چھُ سردار؟ جمعہ۔ رنٛگن کُس چھُ سردار؟ سفید۔ فإن الشريعة اختارته تقديما في المأمور به مما يتخذ من الثياب۔ دَپان، بس بے شک یُس زَن شریعت اسلامی ہن مقدم حکم تھوو پَلوَن ہٕنٛدِس بارس منٛز، سُہ تھووُن یِہوٚے کیٛاہ؟ أسۍ لاگو کُس پَلو؟ سفید پَلو۔ ٹھیٖک چھا؟ صح بذلك الحديث عن النبي صلى الله عليه وسلم أنه قال: البسوا البياض۔ دَپان یہِ ہسا چھُ صحیح ثٲبت نبی اکرم صلی اللہ علیہ وسلم نِش تہِ، تِمو فرموو، تُہۍ لٲگِو سا سفید پَلو۔ یہِ چھُ حُکم۔ گوٚو سفید پَلو لاگُن کیٛاہ چھُ وۄنۍ؟ سُنت۔ ٹھیٖک چھا؟ والملبوس من البياض، اور یُس زَن یعنی سفید یُس زَن لاگنہٕ یِیہِ، تَمہِ منٛز کُس پَلو یِیہِ لاگنہٕ، کُس چھُ تَمہِ منٛز وۄنۍ بہتر؟ ما استحسنه العرف دون ما استقبحه، یُس زَن عُرف کہِ اعتبار بہتریٖن آسہِ، اور یَتھ منٛز نہٕ کُنہِ قٕسمٕچ کانٛہہ بُرٲیی آسہِ کِہیٖنۍ تہِ۔ مثال کے طور پر کانٛہہ لاگہِ، یعنی تۄہہِ چھُو وٕچھمُت وایِٹ کلرٕکۍ پینٹ لاگان کانٛہہ، مگر پتہٕ آسہِ سُہ ژھیوٚنمُت أکیٛاہ ییٚتٮ۪ن، یِتھ کٔنۍ سُہ فیشن چھُ۔ أسۍ دَپو، ہے، أمۍ چھِ سۄنتَس پٮ۪ٹھ عمل کٔرمٕژ، یہِ چھِ صحیح، نیٖرِو اگر کٲم چھو۔ أسۍ کیٛاہ، کانٛہہ وۄنۍ دَپہِ، ہے، سفید پَلو ہسا چھُ لاگُن کیٛاہ؟ سۄنت۔ مگر سُہ لاگہِ پَتہٕ سُہ پینٹ یُس یہِ کہِ ییٚتٮ۪ن آسہِ، یعنی کۄٹھیو تَلہٕ آسہِ ژھیوٚنمُت۔ أسۍ وَنو، أمۍ کوٚر سۄنتَس پٮ۪ٹھ عمل۔ گوٚو، سُہ گوٚژھ آسُن عُرفن تہِ صحیح، ٹھیٖک چھا؟ اور سُہ گوٚژھ نہٕ قبیح آسُن کینٛہہ، یعنی سُہ گوٚژھ نہٕ ناپسنٛد گژھُن کِہیٖنۍ تہِ نہٕ۔ سُہ گوٚو سفید پَلو منٛز چھُ سُے بہتریٖن پَلو۔ والعرف يختلف باختلاف الأزمنة والأمكنة۔ دَپان، سون عُرف یُس زَن چھِ، سُہ چھُ آسان ڈِفرنٛٹ۔ ٹھیٖک چھا؟ کَمہِ اعتبار؟ زمانہٕ کہِ اعتبار تہٕ مکان کہِ اعتبار۔ وٕچھو، أسۍ چھِ ییٚتہِ اَکھ پَلو لاگان، مِثال، أسۍ چھِ لاگان ییٚتہِ قمیٖض یَزار، یہِ چھِ سَمجھان أسۍ پنٛنہِ خٲطرٕ بہتر، یا کُرتہٕ، ٹھیٖک چھا؟ أسۍ چھِ سَمجھان یہِ پنٛنہِ خٲطرٕ بہتر پَلو۔ اگر أسۍ سعودیہ گژھو، تِم چھِ سَمجھان تَتہِ کُس پَلو پنٛنہِ خٲطرٕ بہتر؟ سُہ جُبہٕ۔ تِمو وٕچھمُت سُہ زیوٗٹھ چھِ تِم لاگان، یا پٮ۪ٹھٕ سُہ ریڈ کلرٕچ سۄ رُمال ہِش آسان تِمن، چھِنہ؟ بیٚیہِ آسان سُہ گول اِکال۔ گوٚو تِم چھِ تٔتھۍ سَمجھان، یہِ ہسا چھُ سانہِ خٲطرٕ بہتر۔ اگر أسۍ لاگو یہِ ییٚتہِ سُہ، پَتہٕ گژھو دانہِ لوننہِ۔ ٹھیٖک چھا؟ اَسہِ کیٛاہ بَنہِ ییٚتہِ؟ گوٚو یہِ چھُ، تِمن چھُ پننہِ آیہِ سُے بہتر لباس۔ گوٚو تی چھُ وَنان، دَپان، زمانہٕ کہِ اعتبار تہٕ مکان کہِ اعتبار ہسا چھُ کیٛاہ؟ مکان یعنی جگہ کہِ اعتبار ہسا چھُ عُرف بدلان۔ مُختٔلِف علاقن منٛز وٕچھِو تُہۍ، لُکھ لاگان مُختٔلِف قٕسمٕکۍ لباس۔ اگر تُہۍ شُپین گٔژھِو نا، تَتہِ چھُ کورِ چھُ ہیٚرِ تھاوُن ضروٗری بنٛد، بۄنہٕ لٲگۍ سُہ پَتہٕ مطلب فراک سوٗٹٕے، اگر تۄہہِ وٕچھمُت آسِوٕ۔ نَتہٕ چھُنہ ییٚتہِ مِثال کے طور پر بدل چیٖز، ییٚتہِ چھِ ییٚمۍ اِنسان، یعنی ییٚمۍ کورِ ہیٚرِ تھوٚو بنٛد، سُہ چھُ بۄنہٕ لاگان ضروٗری عبایا۔ تَتہِ چھُنہٕ یہِ کینٛہہ، تَتہِ گوٚژھ بُتھ آسُن بنٛد، بۄنہٕ ٲسۍتَن پَتہٕ أمِس کیٛاہ، یوٚتُے تامَتھ تہٕ یہِ۔ ٹھیٖک چھا؟ یہِ چھُ مطلب تِمَن پَنُن اَکھ، حالانکہِ یہِ چھُنہٕ صحیح کینٛہہ، یہِ چھُ غلط چیٖز، مگر ییٚتہِ چھُ گوٚمُت یہِ مشہوٗر۔ تہٕ گوٚو یہِ چھِ، اَصٕل چھِ مےٚ مِثال دِژ مےٚ اَمہِ موٗجوٗب زِ مُختٔلِف علاقَن منٛز چھُ آسان مُختٔلِف قٕسمٕکۍ عُرف۔ فمن الممدوح في عرف قطرنا مما يلبسه الرجل عادة ببياض۔ دَپان، تعریٖف وول یُس زَن وۄنۍ یعنی سٲنِس مُلکَس منٛز چھُ، سُہ چھُ زِ مرد چھُ لاگان ییٚتہِ سفید پَلو۔ یہِ چھُ کران وۄنۍ شیخ صالح بن حمد کران بیان پننہِ مُلکُک، یعنی سعودی ہُکن، زِ أسۍ کیٛاہ چھِ ییٚتہِ کران۔ سٲنِس مُلکَس منٛز ہسا چھُ بہتر یِوان کُس لباس ماننہٕ؟ سفید لباس۔ ٹھیٖک چھا؟ أن يلبس عمامته أو ثوبه، یعنی سُہ ہسا چھُ پنُن عمام تہٕ بیٚیہِ یُس زن یعنی تٔمِس پَلو چھِ آسان یا جُبہٕ چھِ تِم لاگان، سُہ چھُ لاگان سُہ کیٛاہ؟ سفید۔ دون بشته أو حذائه، مگر بوٗٹھ چھُنہٕ سُہ سفید لاگان، بوٗٹھ ما چھُ سفید لاگان؟ ٹھیٖک چھا؟ تَتِکۍ یِم سعودیٕکۍ چھِ، تِم چھِنہٕ بوٗٹھ لاگان سفید کِہیٖنۍ تہِ نہٕ۔ یا یِتھَے کٔنۍ تِمن چھُ آسان اَکہِ قٕسمٕچ سۄ چادر آسان، سۄ تہِ چھِنہٕ تِم سفید وَلان کِہیٖنۍ تہِ نہٕ۔ اچھا، فإن الناس يستقبحون ذلك۔ یہِ چھُ اَصلی وٕنکیٚس تِم پَنٕنۍ، یعنی یِم چھِ کران وٕنکیٚس پننہِ تَمہِ علاقُک بیان، أسۍ کیٛاہ چھِ ییٚتہِ لاگان۔ تِم چھِ لاگان سفید، البتہ بوٗٹھ چھِنہٕ تِم کران پسنٛد لاگُن سفید کِہیٖنۍ تہِ نہٕ، یا چادر۔ فيجري فيما يلبس من البياض فيما جرى العرف بمدحه فيه دون ما استقبحه۔ دپان پس، یعنی تتہِ گژھِ سُے عُرف فِٹ یُس تتہِ مشہوٗر چھُ۔ تتہِ کُس عُرف چھُ مشہوٗر؟ تِم چھِ لاگان سفید پلو، البتہ بوٗٹھ چھِنہٕ تِم لاگان سفید کِہیٖنۍ تہِ نہٕ، ٹھیٖک چھا؟ اور تتہِ روزِ عادتاً یِہوٚے پکان، اور تِم چھِنہٕ اتھ قبیح تہِ زانان، یعنی غلط چھِنہٕ تِم اتھ چیٖزس زانان کِہیٖنۍ تہِ نہٕ۔ فإن الأعراف ترعى، تِکیٛازِ یِم زن عُرف چھُنہ آسان، سوسایٹی ہٕنٛدۍ تقاضہٕ مُختٔلِف، ٹھیٖک چھا، تِمن ہٕنٛز پزِ اَسہِ رعایت کرٕنۍ۔ مثال، ییٚتہِ زن لاگہِ کانٛہہ تِم عربٕکۍ سُہ جُبہٕ وغیرہ، ییٚتہِ ما چلہِ؟ ییٚتہِ چھُ واریاہ زیادٕ مُشکِل تَتھ منٛز، مطلب، ٹرٛیوٕل کَرُن، باقٕے چیٖز۔ ییٚتہِ چھُ مُختٔلِف قٕسمٕکۍ اَسہِ کامہِ آسان، أسۍ ہٮ۪کو نہٕ تَتھ منٛز سُہ روٗزِتھ کینٛہہ۔ بیٚیہِ تھوڑا باسان سُہ آڑ ہیوٗ، مثال، سُہ شخص زَن نیرِ پَگاہ چاڈورہ مارکیٹ کِنۍ، تٔمِس وٕچھن نا سٲری۔ اگر کانٛہہ لاگہِ کُنہِ ساتہٕ، گۄناہ چھُنہٕ کینٛہہ۔ ییٚتہِ چھِ لاگان وۄنۍ، مثال، ییٚمِس خانٛدر آسہِ، کانٛہہ کانٛہہ چھُ لاگان مہراز تَمہِ دۄہ سُے عربُک سُہ جُبہٕ، کانٛہہ کانٛہہ چھُ لاگان، سٲری نہٕ کینٛہہ۔ وتجري الأحكام وفقها، اور یِم زَن احکام چھِ وۄنۍ اَتھ پٮ۪ٹھ لاگوٗ گژھان، تِم چھِ گژھان أتھۍ مُتعلِق۔ کَتھ؟ ییٚمہِ اعتبار عُرف آسہِ۔ تَتہِ چھُ تَمے آیہِ عُرف، اَسہِ چھُ ییٚتہِ ییٚمہِ آیہِ عُرف بدل۔ ٹھیٖک چھا؟ گٔے یِم زٕ مسلہٕ۔ والمسألة الثالثة، یِہوٚے یوت مسلہٕ پَرو۔ فی قولہ، یتھ قولس منٛز، ولا تجاوز کعبیک سفلی، بیٚیہِ مہٕ ترٛاو ژٕ پنُن یزار گۄڈو بۄن کِہیٖنۍ تہِ نہٕ۔ یِم زن کورِ چھِ، تِمن چھُ اپوزِٹ، تِمن چھُنہٕ گۄڈو ہیوٚر تھاوُن کِہیٖنۍ، تِمن چھُ تھاوُن گۄڈو بۄن۔ ییٚتہِ چھُ اپوزِٹ مگر چلان اتھ، ییٚتہِ چھُ کورے تھاوان ہیوٚر، لڑکہٕ تھاوان بۄن۔ ذاکرا منتہی الثوب سفلی، دپان ییٚتٮ۪ن ہسا آو ذِکر کرنہٕ زِ أسۍ کوٚتن تامتھ ہٮ۪کو بۄنہٕ پنُن پلو تھٲیِتھ مردن خٲطرٕ، ٹھیٖک چھا؟ وہو الکعبان، کوٚتن تام ہٮ۪کو ترٲیِتھ؟ گۄڈن تام، یعنی گۄڈو ہیوٚر ہیوٚر چھُ تھاوُن، ٹھیٖک چھا؟ گۄڈو ہیوٚر۔ اچھا، الکعبان یُس زن آو، گۄڈ کتھ چھِ ونان؟ وہما العظمان الناتئان اسفل الرجل عند ملتقى القدم بالساق۔ دپان یِم ہسا چھِ آسان زٕ أڈجہِ، تِم زٕ أڈجہِ یِم زن یعنی جسمہٕ نِش نٮ۪بر چھِ آسان، گۄڈ چھِ آسان تھوڑا نٮ۪بر پہن، ٹھیٖک چھا؟ اور اتٮ۪ن ہسا چھُ مِلان پِنڈلی ساق، یہِ، ٹھیٖک چھا؟ یہِ تہٕ بیٚیہِ کھۄر چھُ أتی، أتی چھُ اتھ جویِنٹ گژھان، چھُنہ گژھان؟ گوٚو اتھ چھِ ونان أسۍ کیٛاہ؟ کعبُن۔ وکل رجل لها کعبان، اور پرٛٮ۪تھ کُنہِ کھۄرس، أکِس کھۄرس چھِ آسان زٕ گۄڈ، زٕ چھِ آسان، یِمن چھِنہٕ پَیی نہٕ۔ زٕ گۄڈ چھِنہ آسان؟ وٕچھزیو گرِ اَصٕل پٲٹھۍ۔ یعنی اَکُے آسِوٕ کٲنٛسہِ۔ فی اصح قولی اہل اللغہ۔ یِم زَن اہل اللغت چھِ، تِہِنٛدِ دۄیو قولو منٛز چھُ یہِ زیادٕ صحیح زِ پرٛٮ۪تھ کُنہِ کھۄرَس چھِ کٔژ گۄڈ آسان؟ زٕ گۄڈ۔ احدہما باطن، اَکھ چھُ آسان أنٛدٕرۍ کِنٮ۪تھ، چھُنہ آسان؟ والآخر، اور دوٚیِم چھُ آسان ظاہر، یعنی نیٚبٕرۍ کِنٮ۪تھ۔ ٹھیٖک چھا؟ تَوَے چھِ زٕ گۄڈ أکِس کھۄرَس۔ فینتہی لبس الثوب سفلی الی الکعبین۔ دَپان اَتٮ۪ن ہسا آو وۄنۍ اینڈ پوینٹ بیان کرنہٕ۔ ٹھیٖک چھا؟ کَمیُک؟ زِ أسۍ کوٚتَن تامَتھ ہٮ۪کو پَنُن پَلو بۄن ترٛٲیِتھ مردن خٲطرٕ، یعنی گۄڈٕ ہیوٚر۔ اچھا، اَمہِ پَتہٕ چھُ اَکھ بہتریٖن مسلہٕ، یہِ لَگہِ اَسہِ آز بکار۔ ٹھیٖک چھا؟ ومحلہ حال الاختیار دون اضطرار۔ دَپان یہِ ہسا چھُ، یعنی أمِس اِنسانَس کر چھُ، أمِس مردَس کر چھُ گۄڈٕ ہیوٚر تھاوُن یَزار؟ تَمہِ ساتَن، ییٚمہِ ساتَن نہٕ یہِ مُضطر، مجبوٗر آسہِ نہٕ کینٛہہ۔ کُنہِ ساتہٕ ہیٚکہِ مجبوٗری تہِ ٲسِتھ، تَمہِ ساتہٕ چھُ یہِ، یعنی یہِ دَپہِ ہے، بہٕ نہ سا ہٮ۪کَے نہٕ وٕنکیٚس گۄڈٕ ہیوٚر یَزار تھٲیِتھ۔ ٹھیٖک چھا؟ سُہ سمجھایہِ یہِ برونٛہہ کُنَتھ۔ ککون ثوبہ یتسفل دون کعبیہ عند نزولہ ساجدا۔ مثال کے طور پر کانٛہہ اِنسان چھُ سجدٕ چھِنہ وَسان أسۍ، سجدٕ کِس حالتس منٛز چھُ أکِس اِنسانس گژھان گۄڈو بۄن یَزار۔ ٹھیٖک چھا؟ او نحو ذلک، یا یِتھَے کٔنٮ۪تھ بدلہِ کُنہِ ساتَن چھُ گژھان گۄڈو بۄن یَزار۔ او کون العمل الذی هو فیہ یحتاج عادة الی اسباغ الثیاب علیہ، یا یہِ چھُ کران تِژھ کانٛہہ کٲم یَتھ منٛز یہِ مجبوٗر چھُ گۄڈو بۄن یَزار ترٛاونہٕ خٲطرٕ۔ ٹھیٖک چھا؟ کالمشتغلین فی الامور الطبیۃ ونحوہا۔ مثال، کانٛہہ چھُ ڈاکٹر، ٹھیٖک چھا؟ کانٛہہ چھُ ڈاکٹر اور أمِس چھُ مجبوٗری، یہِ ہیٚکہِ نہٕ تھٲیِتھ گۄڈو ہیوٚر پنُن یَزار کِہیٖنۍ تہِ نہٕ۔ ممن یضطرون الی ذلک فی الاماکن المخصصۃ للعدوی وغیر ذلک۔ یِتھ کٔنۍ یِمو بیان چھُ کوٚرمُت ییٚتہِ، یعنی یہِ آسہِ مُضطر، یہِ آسہِ مجبوٗر تِمن جاین، تِمن مخصوٗص جاین، ییٚتہِ زن تِم انفیکشن آسن، یِم زن وایرل آسن۔ مثال، کورونا وایرس۔ آز چھُنہ کورونا وایرس، ڈاکٹر سٕنٛدِ خٲطرٕ تہِ چھُنہ حُکُم، سُہ تھایہِ گۄڈو ہیوٚر یَزار۔ مگر أمِس چھِ آز پرابلم، یہِ ہیٚکہِ نہٕ آز تھٲیِتھ گۄڈو ہیوٚر یَزار۔ کیٛازِ؟ تِکیٛازِ آز چھُ کورونا وایرس۔ تۄہہِ آسِوٕ وٕچھُن، ڈاکٹرن چھُ آسان سُہ آز کِٹ لٲگِتھ، چھَنہ؟ تِمن چھُ آسان سورُے تٔتھۍ منٛز بنٛد۔ لہذا یِمن چھُ اَتٮ۪ن یِہوٚے حُکُم، یِم کٔرِن کُس؟ سُے پَلو اختیار یَتھ منٛز یِم آز بٔچِتھ ہٮ۪کن۔ آو سمجھ؟ یِمن چھُنہٕ اَتھ گۄناہ کِہیٖنۍ تہِ۔ نَتہٕ گۄڈو بۄن یَزار ترٛاوُن چھُ، پَے کوٗتاہ گۄناہ چھُ؟ نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان، یُس مرد گۄڈو بۄن آسہِ ترٛاوان یَزار، تٔمِس خٲطرٕ چھُ عذاب۔ کیٛاہ؟ اللہ تعالیٰ ہسا وٕچھی نہٕ تٔمِس کُنَتھ قیامتہٕ کہِ دۄہ۔ لا ینظر الیہم۔ تُہۍ وٕچھِو، سُہ کوٗتاہ بدقسمت چھُ، ییٚمِس کُن نہٕ اللہ تعالیٰ وٕچھی قیامتہٕ کہِ دۄہ۔ ولا یزکیہم، نہ کَرٮ۪س پاک۔ ولہم عذاب الیم، اور بیٚیہِ آسہِ أمۍ سٕنٛدِ خٲطرٕ دگ تُلن وول عذاب۔ ترٛےٚ عذاب خطرناک۔ اکھ، وٕچھی نہٕ اللہ تعالیٰ أمِس کُن، یُس گۄڈٕ بۄن آسہِ یَزار ترٛاوان۔ دوٚیِم، نہ کَرِ اللہ تعالیٰ أمِس پاک۔ اور ترٛیٚیِم، کیٛاہ عذاب چھُ أمِس؟ زِ اللہ تعالیٰ کَرِ أمِس دگ تُلن وول عذاب عطا جہنمس منٛز۔ یہِ چھُ بڑیو کبائرو گۄناہو منٛز۔ کُس؟ گۄڈو بۄن یزار ترٛاوُن۔ اور یِتھَے کٔنۍ چھُ کوٗر، اگر کوٗر تھاوِ گۄڈو ہیوٚر یزار، تٔمِس تہِ چھِ یِمَے عذاب۔ اللہ تعالیٰ بچٲیِن۔ ولم يذكر المصنف منتهاه علوا۔ مگر ییٚتہِ نہٕ آو ذِکِر کرنہٕ بۄن کوٚتن تام ہیٚکہِ اکھ مرد پنُن پینٹ یا کیٛاہ، یعنی یزار وغیرہ ترٛٲوِتھ۔ ہیوٚر ما آو بیان کرنہٕ کِہیٖنۍ، یعنی ہیٚرِ کتٮ۪ن گنٛڈِ۔ إذ لا حد له من البدن، دپان اتھ چھُنہٕ کٕہٕنۍ تہِ حد، یہِ کتٮ۪ن تام ہیٚرِ یہِ گٔنٛڈِتھ۔ ٹھیٖک چھا؟ فله أن يجعله إلى أعلى سرته عند بطنه، یہِ گٔنٛڈتن یہِ نافہِ پٮ۪ٹھ، یعنی یٔڈ پٮ۪ٹھ۔ ٹھیٖک چھا؟ وله أن يجعله إلى أعلى صدره، یا تہِ گٔنٛڈتن ہیوٚر سیٖنس کُنتھ۔ کیٛازِ؟ پَلو چھِنہٕ مُختٔلِف آسان۔ تۄہہِ چھُو وٕچھمٕتۍ تِم پینٹ یِم یَپٲرۍ چھِ یِوان بنٛد کرنہٕ، چھِنہ؟ یہِ کَرِ سُہ تہِ بیان۔ وله أن يجعله إلى كتفيه، یا تہِ کٔرتن یہِ یعنی پھِکِس پٮ۪ٹھ بنٛد۔ آو سمجھ؟ چھِنہ آسان یعنی مُختٔلِف قٕسمٕکۍ پَلو، یا ڈاکٹر تہِ چھِ لاگان تَمہِ آیہِ پَلو یِم زَن پھیٚکٮ۪ن پٮ۪ٹھ چھِ بنٛد پٮ۪وان کَرٕنۍ۔ گوٚو یہِ چھُ جٲیِز، ہیٚرِ چھُنہٕ اَتھ آمٕژ حد بیان کرنہٕ کینٛہہ۔ وأقل ما يعلو منه۔ مگر روٗد سوال، ساروی کھۄتہٕ بۄن کوٗتاہ ہیٚکہِ تھٲیِتھ؟ تۄہہِ ما آسنو آز لٔڑکہٕ وٕچھمٕتۍ، تِم چھِ تھاوان بۄن کَنٮ۪تھ پینٹ، چھُنہ؟ تَتہِ باسان یِمن چھُ پینٹٕے ژوٚلمُت نیٖرِتھ۔ ٹھیٖک چھا؟ اَمہِ خٲطرٕ کیٛاہ چھُ صحیح؟ ما يتحقق به ستر العورة۔ دَپان یوٗتاہ ہسا چھُ أمِس ضروٗری چھُپاوُن، ییٚمہِ سۭتۍ أمِس سترِ عورہ گژھِ، یعنی ییٚمہِ سۭتۍ أمِس، یعنی ستر ڈانٛپہِ۔ ٹھیٖک چھا؟ ستر کوٚتَن تامَتھ چھےٚ؟ زٔنۍ چھےٚ سٲرٕے ستر، یعنی زَنہِ منٛز ہیٚکہِ نہٕ کٕہٕنۍ تہِ چیٖز یَلہٕ تھٲیِتھ۔ ٹھیٖک چھا؟ أمِس چھُ سٲرسٕے پردٕ تھاوُن، اِوٕن کہِ یعنی اکثر علماء چھِ کران بیان، یہِ تھٲیِن أچھ تہِ بنٛد۔ آو سمجھ؟ تِکیٛازِ نبی اکرم صلی اللہ علیہ وسلم فرمو، العینان تزنیان، أچھ تہِ چھِ بدکٲری کران۔ ٹھیٖک چھا؟ یہِ کِتھ کٔنۍ چھِ بدکٲری کران؟ یہِ چھِ غلط نظر ترٛاوان۔ آو سمجھ؟ تہٕ بہرحال، یعنی یہِ تہِ چھُ اکھ أکِس اِنسانَس گۄنہَس نِش واتناونُک اکھ ذٔریعہٕ۔ تہٕ تَمہِ موٗجوٗب چھُ اَمہِ نِش منع آمُت کرنہٕ۔ اَمہِ پتہٕ کوٚرُکھ بیان، كانتهائها إلى السرة بالنسبة إلى الرجل البالغ۔ دَپان یُس زَن بالغ شخص آسہِ، تٕہٕنٛدِ خٲطرٕ ہسا چھُ، یعنی اکھ حد، سُہ کیٛاہ چھُ زِ یہِ ہسا کرِ، یُس زَن ناف چھُ آسان توٗن، توٚتَن تامَتھ تھٲیہِ یہِ بنٛد۔ ٹھیٖک چھا؟ فالرجل البالغ أقل ما يكون علو الثوب على بدنه۔ دَپان أمِس سٕنٛدِ خٲطرٕ ہسا چھُ، یُس زَن بالغ چھُ، أمۍ سٕنٛدِ خٲطرٕ ہسا آو کیٛاہ کرنہٕ بیان؟ أن ينتهي إلى سرته۔ زِ اینڈ پوینٹ کیٛاہ آو أمِس ہیٚرِ بیان کرنہٕ؟ ناف۔ ٹھیٖک چھا؟ وهي ليست من العورة۔ مگر اگر نہٕ یہِ ناف تھایہِ چھُپٲیِتھ، یہِ چھُنہٕ سُہ عورہس منٛز کینٛہہ۔ ٹھیٖک چھا؟ عورہ گوٚو سُہ چیٖز یُس چھُپاوُن وٲجِب چھُ۔ ستر یَتھ وَنان چھِ أسۍ، ہاں؟ ستر چھُپاوُن چھےٚ وٲجِب۔ زٔنۍ چھےٚ سٲرٕے عورہ۔ تٔمِس چھِ وَنٲنی عورت۔ عورت کیٛاہ گوٚو؟ چھُپانے کے چیٖز۔ تَوَے چھِ، یعنی یہِ چھِ سٲرٕے پردٕ۔ یہِ ہیٚکہِ نہٕ کِہیٖنۍ تہِ تھٲیِتھ پننہِ جسمہٕ منٛز یَلہٕ۔ البتہ مردس کیٛاہ چھُ حُکُم؟ کوٚٹھۍ چھِنہ کوٚٹھۍ؟ کۄٹھِ بۄن، یعنی کوٚٹھۍ ہٮ۪تھ، کۄٹھِ پٮ۪ٹھ برابر کوٚتَن تام؟ نافہِ تام، یعنی توٗنِس تامَتھ چھُ أمِس بنٛد تھاوُن۔ آو سمجھ؟ آ، البتہ نٮ۪مازِ وِزِ، نٮ۪مازِ وِزِ چھُ أمِس ضروٗری حُکُم، أمِس چھِ پھیٚکۍ تہِ تھاوٕنۍ مردس بنٛد۔ تھوٚو یاد، ییٚمِس مردس پھیٚکۍ آسن، یَتھ منٛز یَلَے نٮ۪مازِ منٛز، سۄ نٮ۪ماز چھَنہٕ صحیح کِہیٖنۍ تہِ نہٕ۔ پھیٚکۍ چھُ ضروٗری تھاوٕنۍ بنٛد۔ اچھا۔ مگر یُس زَن یہِ چھُنہٕ عورہ منٛز کینٛہہ، یہِ چھُنہٕ سترٕ منٛز کِہیٖنۍ تہِ ناف۔ فإن انكفز عنها كان ذلك ممنوعا منه شرعا۔ دَپان مگر بہتر چھُ زِ یہِ چھُپایہِ ناف تہِ، کیٛازِ اَمہِ نِش تہِ چھُ آمُت منع کرنہٕ یہِ یَلہٕ تھاونہٕ نِش۔ اگرچہِ یہِ عورہ منٛز چھُنہٕ کینٛہہ، سترٕ منٛز چھُنہٕ یہِ کینٛہہ، مگر یہِ ہٮ۪تھ چھُپاوُن چھُ ضروٗری۔ گوٚو وۄنۍ مردس کیٛاہ چھُ وۄنۍ، کوٚتَن تام چھُ چھُپاوُن؟ کوٚٹھ ہٮ۪تھ، ٹھیٖک چھا؟ یعنی ییٚتہِ پٮ۪ٹھ کوٚتَن تامَتھ یُس ناف چھُ آسان، ناف ہٮ۪تھ، اوٚتَن تام چھُ أمِس یہِ ضروٗری چھُپاوُن۔ اگر نہٕ یہِ چھُپایہِ،